السلام عليكم ورحمه الله. نحمده ونصلي على رسوله الكريم، اما بعد، اعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. اللهم صل على محمد وعلى محمد كما صليت على ابراهيم وعلى ابراهيم انك حميد مجيد. اللهم بارك على محمد وعلى محمد كما باركت على ابراهيم وعلى ابراهيم انك حميد مجيد. رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي امين رب العالمين. آز چھِ أسۍ پَرُن قصص النبین للأطفالُک، یُس زَن لیٚسنَس پَتہ چھُ ناو یظہر السر، یعنی یُس زَن سِر اوس، یُس راز اوس تَمیُک اِظہار، یعنی سُہ راز چھُ گژھان ظٲہِر. کیٛاہ گژھان چھُ؟ آ، سُہ ظٲہِر کَران کُس چھُ وۄنۍ؟ یوسف علیہ السلام چھُ پَنُن راز کَران کیٛاہ وۄنۍ ظٲہِر، کہِ بہٕ کُس چھُس. اوٚتانۍ چھِنہٕ أمِس بایَن پَتہٕے کہِ کیٛاہ چھِ پَنٕنِس بٲیِس سۭتۍ کَتھ کَران. سُہ بوے یُس زَن اَسہِ کیٖرِس منٛز ترٛایو اور تِمَن ٲس پَنٕنۍ شَک کہِ سُہ گُزریو، مگر یِمن چھُنہٕ پَتہ کہِ سُہ چھُ وٕنکیٚس عزیٖز مِصر، اور آز چھُ سُہ تَتھ مُقامَس پٮ۪ٹھ کہِ آز چھُ سُہ تَمام خزانن اَتہِ کٮ۪ن مِصرٕکٮ۪ن خزانن پٮ۪ٹھ آمُت تھاونہٕ. ٹھیٖک چھا؟ یعنی وزیٖر خزانہٕ وَنکھ سُہ أزکِس ٹرمالجی وَن کیاہ وَن أسۍ وزیٖر خزانہٕ. ٹھیٖک چھا؟ اچھا، ولیکن یعقوب کان بشرا، یعقوب صٲب اوس، یعقوب علیہ السلام کیاہ اوس؟ اکھ اِنسانٕے، لیکِن تھا یعقوب علیہ السلام أکۍ اِنسان، سُہ اوس اکھ اِنسانٕے. اوس ہیٚکہِ نہ پیغمبر اوس، مگر پیغمبر سۭتۍ سۭتۍ کیاہ اوس سُہ اکھ اِنسان، کیازِ پیغمبر تہِ کیاہ چھِ آسان؟ اِنسانٕے آسان. فی صدری قلبٗن بشر، تٔمۍ سٕنٛدِس دِلَس منٛز کیاہ چھِ؟ قلبٗن بشر گوٚو أکِس اِنسان سُنٛد دِل، قلب گوٚو دِل، بشر گوٚو اِنسان. کُہُنٛد دِل چھُس اِنسان، بدل کانٛہہ دِل ما چھُس؟ لا کِت اتو حجر، سُہ چھُنہٕ کانٛہہ کَنہِ ہُنٛد کانٛہہ ٹُکرٕ کینٛہہ، یہِ کسی پتھر کانٛہہ ٹُکرا نہیں ہے، جو اس کے دل میں ہے، اس کے جسد میں ہے، وہ کیا ہے؟ وہ ایک دل ہے، وہ پتھر کا ٹکڑا نہیں ہے. فذکر یوسف وتجدد حزنہ، تٔمِس پیٚیہِ یوسف علیہ السلام یاد اور تٔمۍ سٕنٛدِس اتھ غمس منٛز گوٚو، مطلب أسۍ وَنو کہِ تجدد وَنو، گوٚو کٲنٛسہِ پیٚو نَیہِ سان سُہ پَنُن غم یاد، کیٛاہ تازٕ گوٚو، سُہ غم تازہ ہو گیا، سُہ غم تازہ ہو گٔے، یعنی سُہ ٲس نہٕ یاد، یوسف اوس یاد کیٚنٛہہ، اور سُہ غم تازٕ، تہٕ سُہ غم گوٚو تازٕ وٕنکیٚس. کیاہ گوٚو؟ چھُنہ مٔنٛزۍ کانٛہہ تیُتھ کانٛہہ واقعہ پیٚوان یاد کہِ سُہ پَتہٕ کٲنٛسہِ چھُ آسان کانٛہہ ٹوٹھ گُزریومُت، چھُ آسان پَتہٕ واریاہ کٲلۍ یاد چھِ پیٚوان، سُہ واریاہ تِہُنٛد ذِکر آسان، پَتہٕ تِہُنٛد یاد پیٚوان چھِ، پَتہٕ چھُ اِنسانَس اوٚش وَش منٛز کہِ مےٚ سُہ ٹوٹھ واریاہ سُہ گُزریو وغیرہ تی، کیوں کہِ أمۍ وُچھ نہٕ یوسف آسان واریاہَس کالَس پٮ۪ٹھ کِہیٖنۍ نہٕ، سُہ اوس روٗمُت. کیاہ گوٚو؟ أمِس پیٚیہِ یوسف علیہ السلام یاد کَمہِ سۭتۍ؟ بنیامین روٗدو ہُتے، أمِس پیٚو کُس وۄنۍ یاد یوسف علیہ السلام، اور أمۍ سٕنٛدِس غمَس منٛز کیاہ گوٚو؟ یعنی کہِ أمِس أمۍ سُنٛد غم گوٚو تازٕ وٕنکیٚس. کیاہ گوٚو؟ تجدُد گوٚو تازٕ گوٚمُت. وقال، اور أمۍ ووٚن، اَمہِ پَتہٕ چھُ یہِ مُصنِف وَنان اکھ آیت، آیتُک اکھ حِصہٕ وَنان کَمیُک؟ قۄرانُک. یا اسفا علی یوسف، ہاے یوسف، ہاے یوسف، چھُ نہ وَنان کٲنٛسہِ واے یوسف، واے میٲنۍ موج، چھُ نہ واے میون مول، چھُ نہ یہِ پَران تِمن ہاے یوسف، یہِ کُس چھُ وَنان؟ یہِ چھُ وَنان وٕنکیٚس یعقوب علیہ السلام. کُس وَنان چھُ؟ اوس کُن ذِکر کَران وٕنکیٚس یا یُس، مگر وٕنکیٚس کُن پَران؟ اَمہِ برونٛہہ کُن ذِکر یعقوب علیہ السلام، یاد چھُنہٕ تھوٚمُت رۄبہٕ کیٛاہ چھُ وَنان، تہٕ دِماغ تھٲیِو أسۍ کَران، أسۍ کُن دِیِو. اَسہِ دوٚپ یعقوب علیہ السلام اوس اکھ اِنسان، تٔمِس دِلَس منٛز اوس اِنسان سُنٛدُے دِل، اور سُہ اوس نہٕ کانٛہہ کٔنۍ کینٛہہ، کَنہِ ہُنٛد کانٛہہ ٹُکرٕ کینٛہہ. أمِس پیٚو یوسف علیہ السلام یاد، اور أمۍ سٕنٛدِس غمَس منٛز کیاہ گوٚو؟ تازٕگی، یعنی کہِ أمۍ سُنٛد غم گوٚو تازٕ، اور أمۍ کیٛاہ ووٚن؟ ہاے یوسف، واہ یوسف علیہ السلام. اچھا، وَلَامُهُ وَلَامَهُ أَبْنَاؤُهُ، ملامت کٔر أمۍ سٕنٛدۍ نیٚچوٗ أمِس، ملامت کٔر أمۍ سٕنٛدیو نیٚچوٗ. وَقَالُوا، اور ووٚنہَس، اِنَّكَ لَا تَزَالُ تَذْكُرُ یوٗسُفَ حَتَّى تَحْلِقَ، بے شک ژٕ روزَکھ یوٗسُف اوسُم یاد کَران یوٚتانۍ ژٕ کیٛاہ یہِ دُنیا منٛز نیرِ، کِنہٕ مَرنہٕ کِس دَمَس منٛز اوسُس یوٗسُف یاد کَران، ژٕ روزَکھ یوٗسُف علیہ السلام یاد کَران کوٚتانۍ؟ أمۍ ووٚن علیہ السلام کہِ دُسا علیہ السلام چھِ، یِم گٔے وَنان علیہ السلام، تہٕ أمۍ بے شک روزَکھ ژٕ یوٗسُف یۄس یاد کَران کوٚتانۍ؟ مَرنہٕ کہِ حَتَّى تَحْلِقَ، یوٚتانۍ ژٕ کیٛاہ گژھکھ. آ، یا وَنان أمۍ، یا مطلب یا بیٛاکھ وَنُن مطلب چھُ یِہُنٛد یہِ کہِ سوزَکھ یوٗسُف یوٚتانۍ یاد، یۄس یَتھ کَتھ آسان أمۍ غم سۭتۍ حلاک گژھان،
اکھ مانی چھ کہ سُہ روزکھ ہمیشہ مرگ گزان یوسف علیہ السلام یاد کران اکھ مانی چھ بیاکھ مانی کیا چھس کہ سُہ روزکھ یوسف علیہ السلام توتان یاد کرے تن کیا یی مودے کی یہ ہوے بنجا مرگ سب اکھ مانی چھ اکھ مانی کیا چھس کہ مرگ گزان روزکھ یوسف علیہ السلام یاد کران اس کا سے مودی توتان روزکھ یوسف یاد کران بیاکھ مانی چھ کہ سُہ روزکھ یوسف یاد کران یہ تن کیا یی مودے نے چبنی ہوے وجہ کم مرن کم سنائی باقی نہیں جی ملامت کرائیں اس قال یعقوب یعقوب اس نے کہا نمن انما اشکو بثی و حزنی الاللہ بے شک چھس بہ شکایت کران پنی پریشانی تہ بہ غمچ بثی و حزنی کیا گوٚو پنی پریشانی اور غمچ شکایت کیوں چھس بہ کران الہ خدا برونٛہہ کنی یعنی بہ چھس انسانس بہ ہنگ کران کیا میں اپنے اللہ کیا سمجھ کر رہا ہوں انما اشکو میں شکایت بے شک میں شکایت کر رہا ہوں بثی و حزنی الاللہ اپنی پریشانی اور غم کی شکایت میں اللہ سے کر رہا ہوں واعلم اور میں جانتا ہوں من اللہ اللہ تعالیٰ کی طرف سے ما لا تعلم جو تم نہیں جانتے مجھ خدا سن طرف تہ زانا تو زانا چھو کہ یعنی کہ علم دتمت مے تہ پتہ تہ پتہ چھو نا کہین شنو انما اشکو بثی و حزنی یتھے پٲٹھۍ چھِ اکھ اگر رسول اللہ وسلم سُہ طایفہِ کِس میدانس منٛز تِمن چھُ مےٚ سُہ واریاہ سُہ زخمی گژھان محمد رسول اللہ صلی اللہ علیہ وسلم تَمہِ ساتہٕ چھُ اَمے وَنان اِنما اشکو بثی و حزنی یِتھے پٲٹھۍ کران رسول اللہ وسلم شِکایت پَتہٕ خۄدا خۄدا پنٛنہِ اَمیُک حظ سُہ تَمہِ ساتہٕ تِمن سُہ کمزوٗری ہُنٛد تہٕ سُہ نوتوٲنی ہُنٛد یعنی خۄدا وٕچھ کَتھ حالتس منٛز چھُ وٕنکیٚس اَمِچ شِکایت بہٕ چھُس کران بیٚیہِ کٲنٛسہِ نِش برونٛہہ کَنہِ کَرٕ نہٕ بہٕ یہِ شِکایت بہٕ چھُس برونٛہہ کَنہِ کران یہِ چھِ یِہوٚے کَتھ چھِ وَنان کُس یعقوٗب علیہ السلام کیٛاہ بہٕ چھُس پنٛنہِ پریشٲنی اور پنٛنہِ غمٕچ یہِ زَن چھُس بہٕ شِکایت خۄدا تعالیٰ اور بہٕ چھُس خۄدا تعالیٰ نِش تہِ زانان یِم تُہۍ زانان چھُو کَم چھُنہٕ زانان کینٛہہ یا باقٕے نِش پنٛنٮ۪ن چھِ وَنان چھِ وَقانہ یعقوٗب یعلم ان الیأس کفر وَقانہ یعقوٗب اور یعقوٗب علیہ السلام کیٛاہ اوس یعلم زانان یعلم کیٛاہ گوٚو کیٛاہ اوس زانان ان الیأس کفر کہِ مایوٗسی چھُ کُفر مایوٗسی کیٛاہ چھِ آ ان الیأس یأس گوٚو مایوٗسی سُہ کیٛاہ چھِ کُفر مایوٗسی کیٛاہ چھِ کُفر وَقانہ یعقوٗب لَہُ رجا رجا اُن کبیٖر فی اللہ وَقانہ یعقوٗب لَہُ رجا اُن کبیٖر فی اللہ اور یعقوٗب علیہ السلام ٲس خۄدا تعالیٰ سٕنٛز بٔڑ وۄمید کیٛاہ ٲسٕس وَقانہ لَہُ رجا رجا گوٚو وۄمید رجا کیٛاہ گوٚو کبیٖرن کیٛاہ گوٚو بٔڑ بٔڑ وۄمید ٲس تٔمِس کَتھ مُتعلِق فی اللہ یعنی أمِس ٲس خۄدا تعالیٰ نِش بوٚڑ وۄمید یہِ ٲس خۄدا نِش بٔڑ وۄمید تھاوان یعنی کہِ سُہ مایوٗس گژھان یعقوٗب علیہ السلام سُہ مایوٗس گوٚمُت کہِ مےٚ میلہِ وۄنۍ نیچی کِہیٖنۍ نہٕ یُس سُہ مایوٗس گوٚمُت أمِس پوٗرٕ رۄب سٕنٛدِس پٮ۪ٹھ بروسہٕ یعنی أمِس توکل تہٕ وۄمید رۄبَس پٮ۪ٹھ واریاہ زیادٕ بٔڑ وۄمید وارسلہ یعقوٗب ابنا اُہ الا مِسرا اور سوٗز یعقوٗب علیہ السلام پَنٕنۍ شُرۍ مِسر کوٚت سوٗزِن لِیا بحثوا عن یوسف و بنیامین کہِ تِم ژھانڈن یوسف تہٕ بنیامینس تِم ژھانڈن تَتہِ یا بحثوا گوٚو ڈوٗنٛڈنا تِم ژھانڈن کٔمِس یوسف تہٕ بیٚیہِ بنیامینس ویج تحدو فی ذلک اور اتھ منٛز کَرن تہِ پوٗرٕ کوٗشِش ویج تحدو فی ذلک کیٛاہ کیٛاہ کَرو اتھ منٛز کَرٕنۍ محنت یعنی کہِ پوٗرٕ مشقت تہٕ محنت کَرن اتھ مسلس منٛز یہِ ژھانڈنس منٛز یِم ژھانڈنس منٛز ومن اہم یعقوٗب من اَن یکنتو من رحمت اللہ اور منع کوٚر تِمن یعقوٗب علیہ السلامن تِمن کٕمن پنٕنٮ۪ن شُرٮ۪ن کیٛاہ نِش کہِ خۄدا سٕنٛدِ رحمت اوس نہٕ ناو یِمن گژھُن کینٛہہ ومن اہم روکا اون یعقوٗب علیہ السلام منع اہم یعقوٗب کٔمۍ نِش من اَن یکنتو من رحمت اللہ کَمہِ نِش رُکٲیِن تِم رۄب سٕنٛدِ ناو رۄب سٕنٛدِ رحمت گوٚژھ نہٕ ناوید گژھُن یعنی وَمن اہم یعقوٗب اور روکو اُن کو یعقوٗب علیہ السلام من اَن یکنتو من رحمت اللہ کہِ کِس سے منع کیا اللہ کی رحمت سے مایوٗسی سے یعنی کہِ اللہ کی رحمت سے ہمیں مایوٗس نہیں ہونا ہے یعنی اُن کو روکا کہِ آپ مت مایوٗس ہو جاؤ اللہ کی رحمت سے وذهب الاخوه الى مصر مره ثالثه اور ذهب وگو اور ذهب کیا گئی جانا کم گئی اخوا بھائی کوت گئی الى مصر مصر گئی تم مره ثالثه تریمی پھر کس پھر مره ثالثه گو کیا تریمی پھر گئی تم تیسری بار تیسری دفعہ ودخل على يوسف يوسف اور تم گئی دٲخل کٔمِس جان یوسف علیہ السلام چھِ گٔے تِم دٲخل یعنی کہِ تِم ژایہِ یوسف علیہ السلام سُنٛد مکانَس منٛز ژایہِ تِم وَ شکاو اور شِکایت کٔرٕکھ
إليه أو تمو کو شکایت تمس شن کیا شکایت کر فقره و مصیبت پنی غربت تو پنی مصیبت پنی غربت تو پنی مصیبت بس علوه الفضل کو سوال تمس تمس نی فضل کیا کو تمو کو سوال تمس تمس نی فضل کی اس فکر پنو فضل اس فکر رحم از اند بو پنن واپس از پن بنیامین واپس وان کی أشي پن أشي غريب أشي مصيبة ذات أشي پریشا يوان كيس دن پن أشي كيس پریشا نگار اسم أمي سمجھے قاتي وال وسألوه الفضل اور تم اوكر تحصوال تم سنين فضل يعني كي پس پر فضل پامن کرم کرت رحم کرت شو كيس فائنسا يوان كرت رحم اسم يوان كي افشن أمي وانان وهنا هاج الحزن والحب في يوسف يتي او مسلوان يعني كي شما كاس كون كيم سكوت مز غون اذا يوسف عليه السلام شنا يوسف عليه السلام بارن من كي غم تبي محبت او بارن سنجلس ما كان يوسف سنجلس ما زال ولم يملك نفسه او تم يكون بنس بن نفس نفس كنترول من كريت كين او سمش وهنا هاج الحزن والحب في يوسف يجوان ملاب إذن كم تب بمحبت جذب شنا يأبرو كات يوسف نجد لس مزن أو تجمع بعدين سبحان الله كان رول كريت يوشي بعدين شو بعدين شو زار بس كلا أمس قايت أندر جين أمس كو غامك تبي محبت جذب بس كيمس يوسف أو تجمع بعدين سبحان الله كان رول كريت كي أشياء كم بيجو كوس كان رول جين أبنا أو أبي مش مينس نولتين شوري أبناء أبي مش من اسمه الزل شوري وأبناء الأنبياء مش بيغمبرهن شوري مش بيغمبرهن شوري يشكون فقرهم مصيبتهم إلى ملك من ملوك مش شكايت كرا پنی غربتج پنی مصيبتج بادشاهم اكس بادشاهس نش بادشاهمز اكس بادشاهس نش يعني يوسف عليه السلام پنی سپانسر دي كي مش مين بوي مش نيچي كان من اسم مولسين امشي نيشي پیغمبر سين اور امشي شکایت کرن پنی مصیبت کو تو پنی فقر بادشاہ مز الى ملک من ملوک من الملوک بادشاہ کس بادشاہ نشن چھ پنی مصیبت اظہار شکایت کرن الى متى اخفی الامر عنه الى متى گو کوئی کالس کب تک میں مخفی رکھوں گا اس چیز کو ان سے هي بكس كاس هي شيء من شن كيا مخفي سوري كريت كوس شيء يعني كي بقول يوسف هي كيس كاس هو كريت فانت ما يعني بقول توي بوي كيس كاس هو وني كريت اخفي كوي هاي مخفي كيس كاس هو بوشيد كيس كاس هو شبويت كو تان هو بانين باين شن هي شيء وإلى متى أرى حاله أو بكس كاس هو تمني محال بچان يعني مي كاب تكون كو اس حال مي ديكو يا مي كاب تكون كي حالت ديكو كيس كاس هو بيمان هي حالت وإلى متى لا أرى أبي أو كيس كاس هو شن بانو مول بوين كين كيس كاس كاب تك آخر كاب تك مي أبني باب كاب نهي ديكو غا لم يكو لم يملك يوسف نفسه وقال له اور کنٹرول حکم کری تو سو اسلام کور نہ کنٹرول پنس پانس پہ کی نہ وقال اور من تم تمن کیا ہونک هل علمتم ما فعلتم بيوسف واخيه اذ انتم جاهلون هل علمتم کیا تو شو پتہ ما فعلتم کیا کرو تو بيوسف واخيه يوسف است بیت مس بوئی سجن اذ انتم جاهل اسو یعنی جہل تس مس کیا کرو تو پنس بوئی سجن يوسف است بیت مس بیس بوئی سجن کیا قرطي تور جهلتس مز قانونك ياد وقال الإخوة يعلمون أن هذا السر لا يعلمه إلا يوسف ونحن وقال الإخوة ورئيس بغيس يعلمون تميزانا أن هذا السر كي راز يزن راز شكوس راز يعني يوسف أصد كيح قريسي يراز شن لا يعلم شن زانا كهين دي إلا يوسف أخ يوسف ونحن بأس تمو کیو اور تم زانان کی راز نہ اس ورے زانان نہ اس تہ بیو سوس ورے شی راز زانان کین فعلمو انه یوسف تمو زون کی شی یوسف تمو در فکر پائیں جے کی شی یوسف علیہ السلام سبحان اللہ تی چوم چوان تی سبحان اللہ هل یوسف حی کیا یوسف چھ زندہ اما مات فی البر کیا ثبوت نہ کی رسمس کیا یا سلام اے
سلامت هم ولی خدایی شاید یا سلامیت یا سلامو ایشم خدای اسکر نادیوان خدایش ناکسی پس سلام اللهم انت السلام یا سلامو ای سلامت هم ولی خدایی یعنی که شو سلامت شو صحیح سلامتی بویزون حال یوسف هو عزیز مصر که یوسف چه عزیزی مصر بانیومد که یوسف چه عزیزی مصر هو الذی علی خزائن الارض هو الذی چه سوی یوزن خزائن الارض اس پیٹھ یعنی زمین کن خزان پیٹھ آمد چھمت مقرر کرنا مصر کن زمین کن خزان پیٹھ چھمت کیا مقرر کرنا چھا سوئی چھا یہ ہوا چھا سوئی بوئی ہوا اللذی کانا یأمرنا لنا بالطعام ہوا اللذی چھا سوئی یہ میں آرڈر کر سانی خطر کھین چنک یعنی امی منہ کی مثلا سامس پتھ کھین چن چن یا چھو تا پیٹھ منہ چھا سوئی کہ چھا سوئی یہ میں حکم کریے ہو آرڈر کریے ہو سانی لنا سانی خطر بالطعام کھین خطر وما بقی عندهم شک کن تمہیں رودنوں میں کہیں تھی شک کوئی کمی چیزوں شک ان الذي يكلمهم کہ سد شخص اس تمہیں سے کلام کران چھ ہوا یوسف چھ یوسف ابن یعقوب یوسف یعقوب سن نیچو امر دماغ کہیں تھی شک کی کچھ یوسف ابن یعقوب یعنی کہ یعقوب علیہ السلام سن نیچو یوسف قالو امامون اما چھ قرآن چھ آیت انان معلف کتاب لکھن وال اما چھ قرآن چھ آیت انان سورت یوسف چھ قالو اینکا لانتا یوسف کیا سچکھز یوسف انا یوسف و هذا اخي بچس یوسف یش می بوئی منی امین چھ می بوئی قد من الله علینا یقینا اللہ تعالی کور اس پیٹن بہ تحقیق اللہ تعالی کور اس پیٹن پنن انعام کیا کور من اللہ گو انعام کرن منت اللہ تعالی اس پیٹن کیا تھون منت یعنی کہ احسان کور اللہ تعالی اس پیٹن احسان کور کیا کرن احسان من گو انعام تہ کرن احسان تہ کو منت تہ تھون منت خدا اس پیٹھ احسان کور ربن اس پیٹھ انعام کور اللہ تعالیٰ عطا انہو من یتقی و یصبر بے شک سو شخص جس کھوژان چھ اللہ تعالیٰ ہس و یصبر بے شک کیا کران صبر انہو من یتقی بے شک سو یس کیا کران چھ تقوی اختیار خدا تعالیٰ ہس کھوژان خدا تعالیٰ ہس کھوژان چھ و یصبر کیا کران چھ صبر کران چھ فإن اللہ لا یضیع اجر المحسنین بے شک اللہ تعالیٰ چھن ضائع کران احسان کران والے ہند اجر کیا انہیں جو تقوی اختیار کرے صبر کرے بے شک اللہ تعالیٰ ایسے احسان کرنے والوں کا اجر ضائع نہیں کرتا قالو تاللہ لقد آثرک اللہ علینا قالو امامون واپس تاللہ اللہ تعالیٰ قسم چھ لقد آثرک اللہ علینا بے شک اللہ تعالیٰ چھتے اس پیٹھن کیا یوز مدن ترجیح انہیں ربان کرو دیدی سے اس پیٹھن فضل کیا کرنے زیادہ فضل آتا ہے یعنی کہ ربان کو سی پیٹھ احسان اس مزن سی پیٹھی اس مزن کو اللہ سی پیٹھن احسان وَإِن كُنَّا لَخَاطِئِينَ اور بے شک اسے خطا کار اسے خطا کار وَمَا لَا مَعَهُمْ یوسف اور یوسف کرنے میں پیٹھ ملامت کی علا فعلتیہم یعنی یہ میں کرنا یوسف علیہ السلام کرنا یوسف علیہ السلام کرنا مسلم سو ملامت یا کہیں ملامت کرنا تحکیس کرو وما لا معہم اور بہن یوسف علیہ السلام کرنا ملامت کہیں نہیں کیا کرنا کہیں ملامت یوسف علا فعلتیہم تین جس پھیل اس پیٹھے چھو پھیل کرو اس میں کری یوسف علیہ السلام مسئلہ بلکہ یوسف علیہ السلام کیا ہونک یغفر اللہ لکم اللہ تعالیٰ کرنو مغفرت وہو ارحم الرحیم رحم کرو والی مصر سارے کو بڑ رحم کرو والی دادا کہ ایسے ہو اس کو ماسے ایسے کیا کرو سوچے پانے